بَٹس پٮ۪ٹھ سیرن تہٕ شُرۍ آیہِ پَتَے دوٚپُکھ أسۍ تہِ وٕچھان تویتہِ پَنُن مول. تَتہِ حظ ژھانٛڈ أمۍ سٲرسٕے بَٹھَس تہٕ تَتہِ ییٚلہِ نہٕ کُنے اوسُکھ دوٚپُن سُہ چھُ ژامژَر یَتھ گَجہِ منٛز, بَٹھ چھِ گَجہِ منٛز سُہ ژامُت. مےٚ دوٚپمَس نہ, دوٚپُن تیٚلہِ کھَسو بَٹھَس پٮ۪ٹھ. مےٚ دوٚپمَس نہ, اور گژھو تٔتھۍ منٛز. یہِ کھوٚت ہیوٚر پَتہٕ یُتھُے کھَسنہٕ چھِ تٲر گٔے أمِس پٮ۪ٹھٕ فایَر. أسۍ ٲسۍ راتَس یِتھَے پٲٹھۍ کَنٹِنیوٗ ہُشارَے بِلکُل راتَس, اَسہِ چھَنہٕ زُلہٕ کٔرمٕژ. پَتہٕ سَمے لوٗکھ, مگر تِم ٲسۍ توٚتامَتھ شۄنٛگِتھ. پَتہٕ سَمے لوٗکھ, پَتہٕ گوٚو پَتھراو. توٚتامَتھ اوس نہٕ پَتھراو شَتھراو کِہیٖنۍ, توٚتامَتھ اوس ٹوٹلی یِمَن بِلکُل اَصٕل. پَتہٕ گوٚو زخمی گوٚو سُہ, پَتہٕ کھول اَسہِ سُہ بیٖرو. بیٖرِتھ دیُت نہٕ یِمو تٔمِس, تَتہِ اوس نہٕ ڈاکٹرٕے موقعَس پٮ۪ٹھ تَمہِ ساتہٕ کٕہٕنۍ. ٲسۍ تَتہِ ڈاکٹر, تِم پوٗچھ نہٕ تَمہِ ساتہٕ کِہیٖنۍ. پَتہٕ کوٚر تِمو رٮ۪فر شہر تہٕ تِم وول شہر. اَتہِ ترٛٲے نہٕ ماگمہٕ کیٚنٛہہ, نہ پُلیٖسَن مو ترٛٲے سی آر پی. اَکھ گٲنٛٹہٕ کھیوٚو تِمو تٔتھٕے یوٚتانۍ تِم پیشَنٹ گٔے خستہٕ. پَتہٕ ووت سُہ جیوِسی ووت, تِمو لوگ گُلکوز وُلکوز, تٔتھۍ سۭتۍ دیُت تِمو مَنَت. پَتہٕ فایَر کَتھ اوس تِمَن آمُت, فایَر آمُت ہاٹسٕے, مان ژٕ.